बच्चे जो है उनका मन है कि तीसरी बार आज بچہ موت گس نماز پڑھتے ٹائم اس گلی گس یہ مشاہدہ ودا ودا نبر اس ام سس بیچاری اکی راس سبز راس سبز اکی راس دیتی اس ام سس راس بیچاری گنڈ یس ودا میں بچے تو اس ام سس اکی بوئے دکان شو دکان کیرا دکان اس کی نبر گن بوئے اس اچھا پبلک کس کا دیتا اچھا چور اچھا تمون دکان بول یہ نسا کس طرح کے دک دیو یہ اس اخر دا پتہ مسو کڑان کت اتس گرا ہنگ ام سس کی بیچاری دی چھنوت سو جا پر دی چھنوت ام سس جتھی ڈیمیج مانس انسان اگر اللہ تعالی بچا کر وچھنا چتمن نہ چھ مارن گڈ یو ہے یُتھ تٔمِس تِم شراکت تیز رٲژ اللہ تعالیٰ بَچٲو یِم ٲسۍ لٔڑکہٕ اکھ روٹ اَسہِ اکھ روٹ اَسہِ جِناب تہٕ اکھ ژوٚٹ أمۍ ووٚن بہٕ وَنہٕ تٔمۍ سُنٛد ناو مگر أمِس پٲٹھۍ پَبلِکَن یوٗتاہ أمۍ ہیوٚک تٔمۍ سُنٛد ناو ؤنِتھ أمِس تیوٗتاہ کھَسٲنی ٲسٕے بہٕ کیٛاہ وَنہٕ یوٗتاہ یِم چھا بَچہِ ٹھیٖک تھوڑا چھِ یِم بِچارٮ۪ن مان ژٕ ڈار زَبردَس تہٕ وۄنۍ گٔے یِم تھانَس منٛز اَتہِ پٮ۪ٹھ أمِس زون تٔمِس ہَسپَتال وۄنۍ أمِس چھُ ماچھِ تہٕ أکِس یَتھ ٹاس گژھان ماچھِ یَتھ خوٗن مگر بٔچِن چھُ زیادٕ أکِس بَچہِ ہیوٚن بِچارِ کینٛہہ پان کیٛاہ چھُ دَپان بہٕ چھُس سکوٗل أمِس گوٚو مان ژٕ ڈیمیج لۄکچہِ بہٕ چھُس بِچارِ زیادٕ خوٗن أمِس نہٕ ٹیب اَتھ تۄہہِ کٔروا پُلیٖسَس اَتھ منٛز پُلیٖس چھِ نہ تِم چھِ تِم کیٛازِ سٲری تھامسٕے منٛز تِم کیٛازِ گژھِ سٲری تھامسٕے ژوٗر تہِ چھُ گژھِ تٔتی أمۍ ووٚن بہٕ دِمہٕ بیان مان ژٕ چھُس أمِس کَران ہوش چھُس پوٗرٕ یی یہِ وَنہِ بَچہِ ژوٗر چھُ ناو مگر أمۍ ووٚن بَچہِ بہٕ چھُس لٔڑکہٕ زانان بہٕ چھُس لٔڑکہٕ یہِ چھُ آسان یَپٲری یِم چھِ وَنان یہِ ہسا چھِ یَپٲرۍ فِزاس آبادُک حظ وۄنۍ وۄنۍ چھُ بیٛاکھ لٔڑکہٕ اَپٲرۍ مگر ژٕ ییٚمے دیوار پٮ۪ٹھ ژٔلِم ہور پَتہٕ ترٛایہِ بٔچی یَپٲرۍ وَدان وَدان بِچٲر نٮ۪بر أمۍ دیُت نہٕ یہِ بٲنۍ اَسہِ باسیو نہٕ أتھی حظ یہِ درٛایہِ لٔڑکی نٮ۪بر أمۍ سٕنٛز رَز گٔنٛڈِتھ رَز گٔنٛڈِتھ درٛایہِ بیٚیہِ پَتھر سَڑکہِ پٮ۪ٹھ نہ أکسٕے بیٚنہِ یہِ حظ رَٹ أمِس حظ تھٲومٕژ أمِس چھُ کران أمِس کیٛاہ کَرُن ژھٕنان یہِ چھُ ژٔجمٕژ أمِس وَنو بہٕ یہِ مقصد آز مےٚ دِیِو سُہ مقصد تُہۍ پوٗرٕ کٔرِتھ مےٚ دِیِو سا پونٛسہٕ أمۍ سٕنٛز مےٚ نظر کیٛازِ اللہ تعالیٰ بَچَن جاد نہِ ہٮ۪کا کینٛہہ کَرِہا مان ژٕ یہِ چھُس أمۍ سُنٛد چھُرِ ٹاس اکھ اوسمُت کَڑان یہِ تُہۍ وٕچھو نا پَنٕنۍ بِچٲرِس بٔچی کیٛاہ چھُ حال اللہ تعالیٰ بَچٲو یِہوے پونٛسہٕ گژھِ پَگاہ میانہِ بیٚنہِ سۭتۍ تہِ یِہوے گژھِ تُہۍ بیٚنہِ سۭتۍ چل تُہۍ وٕچھِو وۄنۍ گوٚو وٕنکیٚس حال حظ بہٕ چھُس کران یِہوے بِزنِس أمِس گوٚژھ نہٕ پُلیٖس یَلہٕ ترٛاوُن حظ کِہیٖنۍ یِمن چھُ ترٛیٚیِم واقعہٕ ییٚتہِ حظ یہِ چھِ بِچٲرۍ وَنان اَمہِ برونٛٹھ تیٚتٕرٛہ ساس اَسہِ یہِ چھُ اَسہِ ترٛیٚیِم واقعہٕ ییٚتہِ حظ گوٚمُت پیش ییٚتہِ حظ اس لیے یہِ گوٚژھ نہٕ گژھُن بیٚکِس تٔمِس سزا دِی یِمن تٔمۍ سُنٛد ناو تہٕ پَتہٕ مان ژٕ مےٚ چھِ بہٕ چھُس آسان یَپٲری حظ مےٚ چھِ تَتہِ شیٖشہٕ کٲم بہٕ چھُس یَپٲری کران تہٕ أسۍ دَپان بہٕ ترٛاوَن تَتھ پٮ۪ٹھ چاے چاے چیٚنۍ چھُ أکِس دار یِم چھِ آمٕتۍ یِمن چھُ مول تہٕ موج اوسمُت نٮ۪مازِ مول تہٕ موج اوسمُت نٮ۪مازِ پَتہٕ چھِ یِم آمٕتۍ تہٕ زٕ نَفر یِم چھِ ٲسمٕتۍ زٕ نَفر زٕ چھا ٲسمٕتۍ یَپٲرۍ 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 زٕ چھا ٲسمٕتۍ زٕ پَتہٕ چھِ کٔرمٕژ یِمو کٔرمٕژ کٲم ژٔٹمٕتۍ چھِ یِم اَتھٕ تہٕ دوٚپمُت چھَکھ اَسہِ چھِ پونٛسہٕ بَس یِژٕے چھِ مےٚ پَتہ بارے میں آپ ہمیں تھوڑا ڈیٹیل بتائیے دیکھیے جو انسیڈنٹ یہاں پہ ہوا ہم نماز کے لیے نکل رہے تھے ہم نے دیکھا یہاں پہ بہت سارے لوگ ہیں جی تو انہوں نے کسی کو پکڑا تھا اور جب سامنے آیا تو ہم نے سنا کہ اس نے یہاں پہ اٹمپٹ کیا ہے کسی پہ اٹمپٹ مرڈر اور چھوٹی بچیوں کو ہاتھ باندھے ہیں رسیوں سے جی اور ان کو زخمی حالت میں رکھا ہے اندر جی اور چھوٹی بچی جو ہے ان کی وہ بھاگ گئی ہے انہوں نے یہاں پہ چلایا ہے سڑک پہ چلانے کے بعد پھر سارے لوگ جمع ہو گئے ہیں جی اور اس کے بعد پھر سارے جمع ہو گئے اور بٹمالو پولیس اسٹیشن کو کال کیا گیا جی انہوں نے ایک کو پکڑا جی اور باقی جو زخمی ہوئے تھے تین زخمی ہوئے تھے جی ایک تو دو بیٹیاں ہیں ان کی اور ان کی ماسی ہے جی ان کو بھی پولیس اسٹیشن لیا گیا